اَسہِ ہسا چھُ وٕچھُن حال کیٛاہ گوٚو تہٕ کال کیٛاہ گوٚو۔ أسۍ کرو دۄن عٲلمن ہٕنٛز مثال پیش، دۄن عٲلمن ہٕنٛز۔ أسۍ نِمون گۄڈٕنیتھ حضرت جلال الدین رومی رحمتہ اللہ علیہ۔ ییٚمہِ وقتہٕ تِم کالس منٛز ٲسۍ، توے ووٚنُکھ شمس تبریز صٲبس، "ژٕ زانکھ نہٕ یہِ کیٛاہ گوٚو"، کیٛازِ سُہ اوس تَمہِ ساتہٕ کالس اندر۔ ییٚمہِ وقتہٕ پتہٕ رِوایتہٕ مُطابق کھٔژ کِتاب یا کانٛہہ چیٖز کھوٚت، پتہٕ پرُژھنس تٔمۍ، "یہِ کیٛاہ گوٚو؟" شمس تبریز صٲبن دوٚپنس، "نہ میدانم، ژٕ زانکھ نہٕ یہِ کیٛاہ گوٚو؟" جواب دیُتہس یِتھے پٲٹھۍ۔ پتہٕ ییٚلہِ حضرت مولائے رومی رحمتہ اللہ علیہ تِمو وُچھ پتہٕ کیٛاہ دٔلیٖل چھےٚ، پتہٕ گٔے فدوی تِم کس پتہٕ؟ کس پتہٕ گٔے پتہٕ فدوی؟ شمس تبریز صٲبس پتہٕ گٔے تِم پتہٕ فدوی۔ اچھا، پتہٕ بنوو تِمو رہبر سُہ۔ تِمو کوٚڑ سُہ کالہٕ منٛز تہٕ حالس منٛز ترٛووُکھ۔ کوٚڑ تہٕ کوٚڑ نا؟ کالہٕ منٛز درٛاو مولائے رومی، تیُتھ مولائے رومی، تیُتھ عٲلِم۔ سُہ کوتاہ عٲلِم اوس، تہِ ہٮ۪کو نہٕ زبٲنۍ پٮ۪ٹھ أنتھٕے۔ مگر توٚتام درٛاو نہٕ سُہ کالہٕ منٛزٕ کینٛہہ، یوٚت تام نہٕ تَس سمکھیو حالہٕ وول، یُس حالس منٛز اوس ژامُت۔ یُس حالس منٛز اوس ژامُت۔ تٔمۍ کوٚڑ پتہٕ کالہٕ منٛز تہٕ نیوٗن پتہٕ حالس منٛز۔ پتہٕ اگر سُہ وتہِ اوس پکان، یہِ چھُ بدل زیٖٹھ اکھ دٔلیٖل۔ براہ الدین اوس صلاح الدین زرکوبیس پیٖر، براہ الدین اوس تس ناو۔ اچھا، تٔمۍ کوٚر نقل تہٕ تٔمۍ تہِ کوٚر پتہٕ سرخم قریب قریب شمس تبریز صٲبسٕے کُن۔ پتہٕ اگر وۄنۍ مولائے رومی بازرٕ مٔنٛزۍ پکان اوس، لوٗکھ ٲسۍ وٕچھان۔ اگر زرکوبی، صلاح الدین زرکوبی سۄن اوس گران، یہِ ٹِکرِ ہُنٛد صداو گوٚو کنن کس؟ حضرت مولائے رومی رحمتہ اللہ علیہ۔ یہِ لوٚگ بازرس منٛز نژنہِ، یہِ چھُنہٕ من گھڑت کاروٲیی کینٛہہ۔ تُہۍ کھوٗلِو مثنوی، مثنویس منٛز وٕچھِو یہِ واقعہ چھا کِنہٕ نہٕ۔ سُے نژان اوس، کیٛازِ اوس نژان؟ پتہٕ ووٚن تٔمۍ، درٛاو زیٚوِ منٛز یِہوٚے شعر، یکے گنجے پدید آمد ازیں دکانِ زرکوبی۔ مےٚ ہسا لوٚب بوٚڑ گنج اتھ دُکان منٛز۔ تٔمۍ کیٛاہ لوٚب؟ ٹِکرِ ہُنٛد صداو۔ زِہے مستی، زِہے خوٗبی، زِہے خوٗبی، زِہے خوٗبی۔ یِہوٚے شعر ونان ونان اوس نژان۔ تٲنۍ پیٚیہِ نظر، مثنوی منٛز چھُ موجوٗد۔ تٲنۍ گٔے، پیٚیہِ نظر زرکوبیس۔ سُہ درٛاو، تٔمۍ کوٚر نالہٕ موٚت حضرت جلال الدین بخاری صٲبس سۭتۍ تہٕ نژان چھُ دُشوَے واریاہ کالس۔ تمام لوٗکھ گٔے حٲران، یہِ چھُ نژان تہٕ یہِ کیٛازِ چھُ نژان، یہِ کیٛاہ؟ مگر شعر چھُ یِہوٚے وَنان، شعر چھُ یِہوٚے وَسان، یہِ چھَنہٕ من گھڑت کاروٲیی کینٛہہ، یہِ چھُ مثنوی منٛز درٕج، مثنوی منٛز گژھِ وٕچھُن، یہِ ہسا یہِ ننہِ پتہٕ پانے، یہِ صداقت چھا۔ مگر مےٚ چھُ وَنُن اکھ کتھ، حال کیٛاہ گوٚو تہٕ کال کیٛاہ گوٚو۔ اگر، مطلب، مولائے رومی اوٚتُتھ تانٮ۪تھ کالس منٛز اوس، نیوٗ کٔمۍ سُہ حالس اندر؟ حضرت مولائے رومی رحمتہ اللہ علیہ کیٛازِ ونان تیٚلہِ مثنوی منٛز؟ مولائے رومی مولوی نشد، تا غلامِ شمس تبریزی نشد۔ یِہوٚے گوٚو حالس منٛز اژُن۔ یا مولائے رومی چھُ فرماوان، صد کتاب و صد ورق در نار کن، روی دل را جانبِ آن یار کن۔ یِہوٚے گوٚو حالس منٛز اژُن۔ لہذا چھِ یہِ کتھ کہِ زِ کالہٕ گژھِ نیرُن، حالس منٛز گژھِ اژُن۔ ادٕ چھُ وٕچھان وحدانیت خداے کتھ چھِ ونان۔ ادٕ گوٚو دوستِ خدٲیی وٕچھِنۍ۔ یا ونُن، بجز ذکر و بجز فکر و بجز پیٖر، بجز زہد و ریاضت چھی نہٕ تدبیٖر۔ یوٚتَتھ تام نہٕ یہِ سۭتۍ ٲسی، تیٚلہِ چھِ ریاضت تہِ، تیٚلہِ چھِ سورُے کینٛہہ، مگر یہِ کر سٲری، یہِ کر سورُے۔ أسۍ وٕچھو، مطلب، اُستادو دِژٕ کرٛیکہٕ، دِژٕکھ نا کرٛیکہٕ؟ اَسہِ اوس ییٚتہِ بٹوٲرۍ صٲب، سُہ تہِ اوس شٲعر اکھ، اوس نا؟ مگر سُہ تہِ چھُ وَنان، سُہ چھُ وَنان، دَپان چھُ، یہِ ہسا یہِ، با پیر گدا سپدی نہٕ زانٛہہ۔ با پیٖرس چھُ مرشد رسول خدا صلی اللہ علیہ وسلم۔ لہذا گژھِ یہِ وَتھ اختیار کرٕنۍ۔ گوٚو یہِ اَکیُک مطلب، مولائے رومی صٲبُن۔ أسۍ وٕچھو کٔشیٖرِ اندر، کشمیٖرس اندر حضرت بابا داوود خاکی رحمتہ اللہ علیہ، سُہ کوتاہ عٲلِم اوس۔ تس ٲسۍ وقتہٕ وِزِ ونان، یہِ ہسا چھُ امام الاعظم ثٲنی، یعنی تیٖژ تعلیٖم ٲس تس۔ مگر ییٚمہِ وقتہٕ تٔمِس اصلٕچ کتھ کنن منٛز گٔیہِ، ییٚمہِ وقتس حالٕچ کتھ کنن منٛز گٔیہِ، پتہٕ کیازِ کوٚر تٔمۍ سرخم سلطان کشمیر حضرت شیخ حمزہ رحمتہ اللہ علیہ تِمن کُن؟ وجہ کیٛاہ چھُ؟ اہن سا، کیٛاہ وجہ چھُ؟ پتہٕ وُچھ تِمو حال کیٛاہ چیٖز چھُ۔ ژاے پتہٕ تِم حالس منٛز۔ پتہٕ کتہِ روٗد سُہ بادشاہی؟ پتہٕ کتہِ روٗد سُہ باقٕے؟ پتہٕ وول تِمو خام دالہٕ تہٕ جودرس برونٛہہ برونٛہہ ٲسۍ پکان کمو، کمو مٔنٛزۍ؟ پننیو رشتہٕ دارو مٔنٛزۍ۔ اچھا، پتہٕ اگر تِمو وُچھ، گوٚو دِلہِ مُبارکس یہِ ہسا ہے یِتھ پٲٹھۍ ہُہ یہِ۔ پتہٕ اگر جناب حضرت، یہِ چھُ سلطانی منٛز دوا ناے درٕج یہِ واقعات۔ پتہٕ ییٚمہِ ساتن تِمو دوٚپ، گوٚو کیٛاہ تام، ہے، بہٕ کتہِ اوسُس، کیٛاہ دٔلیٖل ٲس؟ پتہٕ فرمووُس پیٖرِ کٲملو، گژھ ہوٚتتھ اَن میٚژِ پھوٚل، أسۍ ہٮ۪مو میٚژ، تتھ کیٛاہ پرٛوسون گوٚمُت؟ پتہٕ کِتھ پٲٹھۍ ونان بابا داوود خٲکی، یک نظر بر حالِ زارِ آسایے لاچارٕ کُن، زاں نظر حالے کہ خاکے تیرٕ را چوں زر شدہ۔ ژٕ کِتھ سُے نظر کرتم پیٖر میانہِ، یُس ژےٚ کوہِ مارانس کٔرٕتھ۔ یُس حضرت بابا داوود خاکی رحمتہ اللہ علیہ تِمو لیوٗکھمُت چھُ ورید المریدین۔ مگر کتھ چھِ اتٕچ اکھ چیٖز، تتھ چھُ وہاب پری حاجنُک رحمتہ اللہ علیہ، تِمو چھُ تتھ کٲشُر بنوومُت سلطانی، کٲشُر نہ ترجمہٕ کوٚرمُت۔ تتھ منٛز چھُ یہِ کتھ کہِ یہِ اگر حُکم سپُد حضرت بابا داوود خاکی رحمتہ اللہ علیہ، گژھ ناگن کر بیعت، ناگن کر بیعت۔ اگر سُہ تتہِ کوثر ناگ چھا تتھ ونان کِنہٕ کیٛاہ، شاید کوثر ناگٕے چھِ تتھ ونان، تتہِ روٚٹ سُہ کرٛوٗمن۔ کرٛیکھ ژٔجِس بڑِ نیٖرِتھ میانہِ پیٖرا۔ سُے عٲلِم اوس، تٔمۍ کیٛازِ کوٚر نہٕ میانہِ خۄدایا؟ یہِ ٲسٕس وساطت، یہِ ٲسٕس اکھ ہیر اکھ، یہِ ٲسٕس اکھ تھپھ اکھ۔ اگر جناب حضرت سلطان عارفیٖنو لبہِ لوے آسہٕ، امہِ منٛز درٛاو خوٗن، یہِ چھا منکرت کاروٲیی؟ یہِ چھا غلط کینٛہہ؟ کرٛوٗم کتہِ موٗد؟ یِمو کتہِ لگوو یہِ آسہٕ؟ اتھ چھِ ونان حال۔ حضرت سلطان عارفیٖنو کِتھ پٲٹھۍ ناو یہِ آلو کنن منٛز؟ ییٚلہِ تِم حالس منٛز بسان ٲسۍ۔ کال کوٚر استعمال کتہِ؟ کال کوٚر استعمال حضرت بابا داوود خاکین ناگہٕ منٛزن۔ حالن دیُت حٲدثہٕ حضرت سلطان عارفیٖنس، تِم زانہن حال۔ سلطان کشمیر رحمتہ اللہ علیہ، سون پیٖرِ کٲمِل، سون وتھ ہاون وول۔ یِتھے پٲٹھۍ چھُ خواجہ اسحاق صٲب قاری، سُہ تہِ اوس حفظ کلام اللہ۔ باقٕے باقٕے یِم تِمن خلیفہٕ ٲسۍ، تِمو کیازِ کوٚر سرخم جناب حضرت سلطان عارفیٖنس کُن؟ تِم ٲسۍ توٚتام کالس منٛز، پتہٕ ژاے تِم حالس منٛز۔ خاص کر وٕچھو أسۍ حضرت بابا داوود خاکی رحمتہ اللہ علیہ، تِمن ٲسۍ توٚتام ونان ملا داوود، ملا داوود۔ ییٚلہِ تِم حالس منٛز ژاے، پتہٕ گوٚکھ ناو بابا داوود خاکی۔ جناب حضرت سلطان عارفین رحمتہ اللہ دِژکھ پانس نزدیٖک جاے أنٛدرٕ کنٮ۪ن، بلا تشبیہ۔ ماشاء اللہ، سبحان اللہ، خاکم بہ دہن۔ یِتھ پٲٹھۍ روضہ مطہرس منٛز یار رسول پاک صلی اللہ علیہ وسلم یارِ غار زٕ چھِ، حضرت ابوبکر صدیق، حضرت عمر فاروق رضی اللہ تعالیٰ۔ یِتھے أمۍ تہِ دِژ پننِس أکِس شاگردس، پننِس أکِس مانن وٲلِس، کِتھ پٲٹھۍ چھِ وٕنکیٚنس تہِ حضرت سلطان عارفینس سۭتۍ تِم لرِ تٔتی۔ مگر کر؟ یہِ چھُ أتھۍ منٛز۔ کتھ حالس منٛز چھُ اکھ مثال، کالس منٛز چھُ اکھ مثال۔ کالہٕ وول چھُ دپان، "بہٕ مےٚ زیوٗن، مے زیوٗن"، مگر تٔمۍ زیوٗن نہٕ کینٛہہ۔ ییٚلہِ سُہ حالس منٛز اژِ، تیٚلہِ زینہِ۔ توے چھُ اکھ اُستاد ونان، سُہ کُس چھُ، کیٛاہ دٔلیٖل چھُ، سُہ ننہِ پانے، کالہٕ نیر بیروٗن۔ کالہٕ نیر بیروٗن، اتہِ تُل ژھال۔ زٮ۪و لاگ تالس، دیشکھ حال۔ ژھۄپہِ چھی قۭمتھ ستھ سمسار۔ اذکار، اذکار، بوز اذکار۔ ذٲکرو ذِکرن چھُنہٕ شُمار۔ اذکار، اذکار، بوز اذکار۔ سر کوٚر عٲرفو تہٕ گٔے رستگار۔ اذکار، اذکار، بوز اذکار۔ لہذا چھُ پرٛٮ۪تھ کٲنٛسہِ حق واتان، سُہ نیرِ نہٕ امہِ کالہٕ أنٛدرٕ۔ پتہٕ وٲتِن حالس منٛز۔ تٔمِس ترِ فِکرِ پانے کیٛاہ دٔلیٖل چھِ، حالس تہٕ کالس کیٛاہ چھِ فرق۔ حال کیٛاہ گوٚو؟ حال کیٛاہ گوٚو تہٕ کال کیٛاہ گوٚو؟ مےٚ چھُنہٕ تہِ وننٕچ ضروٗرت کینٛہہ۔ یِم یہِ زانن علم الیقین، عین الیقین، حق الیقین تہٕ حق الحق، تِمنٕے ترِ فِکرِ حال کیٛاہ گوٚو تہٕ کال کیٛاہ گوٚو۔ نتہٕ چھِ فضوٗل زندگی، فضوٗل زندگی تٔمِس اِنسان سٕنٛز یوٚت یِتھ یُس نہٕ حالس منٛز اَژِ۔ نتہٕ پرٛژھِن حضرت مولایہِ روٗمیَس رحمتہ اللہ علیہ، تہٕ سُہ کیٛازِ اوس نژان ٹِکرِ ہٕنٛدِ صداوٕ سۭتۍ؟ ٹِکرِ ہٕنٛدِ صداوٕ سۭتۍ۔ لہذا چھِ یِہوٚے کتھ، خدایا خدائی تیری چار سو ہے، جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ خدا واتنٲیِن ہر کٲنٛسہِ اتھ منزلس، اتھ مقصوٗدس، یہِ وتھ کٔرِن اختیار، أتی یِیَکھ بوزنہٕ حال کیٛاہ چھُ تہٕ کال کیٛاہ چھُ۔ کال کیٛاہ چھُ؟ یُس حالس منٛز ژاو، تٔمی لٔب زندگی۔ تہِ زانن صحاب، تہِ زانن اصحاب، تہِ زانن چار یارِ باصفا۔ حالس منٛز اژُن کیٛاہ گوٚو؟ حالس منٛز اژُن کیٛاہ گوٚو؟ کتھ چھِ زیٹھان۔ بہٕ وَنہٕ ہا حضرت ابوبکر صدیق سُنٛد۔ قرآن مجیدس معنی کرُن چھُ بڑٕ مُشکل۔ قرآن مجید چھُ حق تہٕ پوٚز، اکھ اکھ حرف چھُ پوٚز۔ مےٚ چھُ تصدیق، اکھ اکھ حرف چھُ پوٚز۔ اگر صحاب صٲب ٲسۍ نژان، ڈول وایان، اَسہِ گوٚو دیٖن مُکمل، ابوبکر صدیقو کیٛاہ فرموو تہٕ رسول اللہ صلی اللہ علیہ وسلمو کیٛاہ ووٚن پتہٕ؟ دوٚپ، یی چھُ صحیح۔ لہذا گٔے اکھ چیٖز کتھ، حالس منٛز اوس تمہِ ساتن حضرت ابوبکر صدیق حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ یہِ آیہِ کریٖم ووت۔ ییٚمہِ ساتہٕ یہِ لاسٹُک آیہِ کریٖم ووت، نعمت گٔے تمام، یہِ ہسا یہِ دیٖن گوٚو مُکمل، ہُہ گوٚو، تُہنٛدِس دیٖنس کرو أسۍ رٲچھ۔ یہِ چھُ عٲلمان، مےٚ چھُنہٕ پوٚرمُت کِہیٖنۍ تیوٗت، مےٚ چھُ عٲلمن نِش بوٗزمُت یہِ، مگر حق چھِ جاے دِنۍ چھِ بٔڑ بارٕ کتھ اکھ، کُنہِ کتھِ گژھِ دِنۍ جاے۔ لہذا چھُس بہٕ تہِ ونان پرٛٮ۪تھ کٲنٛسہِ، خۄدا یژھِن ہر کٲنٛسہِ کالہٕ منٛز نیرُن تہٕ حالس منٛز اژُن۔ ادٕ چھِ بٔڑ کتھ۔ ییٚمہِ وقتہٕ سُہ حال وٕچھِ، أتی ترٮ۪س فِکرِ، بہٕ کُس چھُس، خۄداے کُس چھُ، رسوٗلِ خۄداے صلی اللہ علیہ وسلم کُس چھُ، اولیاء کم چھِ، دوستانِ خۄداے کم چھِ، صحاب کم ٲسۍ، اصحاب کم ٲسۍ، نبی سُنٛد شان صلی اللہ علیہ وصحبہ وسلم کوتاہ تھوٚد تہٕ بُلند اوس۔ اکھ اُستاد چھُ ونان، سُہ چھُ ونان، یہِ ہسا یہِ، ژھۄہ مور نقشن تہٕ بیٚیہِ نقاشن تہِ۔ ژھۄہ مور نقشن بیٚیہِ نقاشن تہِ، ووٚننم ہاے مقامن تہِ ہاے۔ یہِ ؤنۍتو تُہۍ، نقش کیٛاہ گوٚو اور نقاش کیٛاہ گوٚو؟ ییٚتہِ چھا موجوٗد نقش؟ نہ، نقش تہِ یتھ کائناتس منٛز نقاش تہِ چھُ موجوٗدٕے تہٕ نقش تہِ چھُ موجوٗدٕے۔ لہذا چھُ اتٮ۪تھ یِہوٚے کتھ، پرٛٮ۪تھ کٲنٛسہِ چھُ پوشنٲوِن خۄداے سیٚزِ وتہِ پکنُک، اسہِ تہِ پوشنٲوِن خۄداے سیٚزِ وتہِ پکنُن۔ اسہِ تہِ کٔرِن خۄدا کالہٕ منٛز تہٕ حالس منٛز نِیِن۔ اسہِ یہِ بوزنہٕ چھُ کیٛاہ دٔلیٖل تہٕ کیٛاہ دٔلیٖل چھےٚ۔ حق کیٛاہ چھُ تہٕ ناحق کیٛاہ چھُ۔ أسۍ ونو نہٕ کال چھُ غلط، ماشاء اللہ، سبحان اللہ، مگر کالٕے چھُ گۄڈٕ، مگر کالٕے چھُ گۄڈٕ وٕچھُن، کالٕے چھُ گۄڈٕ وٕچھُن۔ مگر پتہٕ چھُ غور خوض کرُن، بہٕ اژٕ ہا حالس منٛز۔ کال تہِ چھُ صحیح۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ زِ یِم نہ کال وَنُن چھُنہٕ غلط کینٛہہ، واز پَرُن چھُنہٕ غلط، خۄدا دِیِن نجات۔ مگر اَمہِ منٛز وٕچھُن اصلیت، اندر اژُن۔ مکان چھُ صحیح، اَتھ چھُنہٕ کانٛہہ شک۔ شریعت مکان چھُ صحیح، مگر أسۍ وٕچھو مکانس منٛز کیٛاہ چھُ، سُہ چھِ کَتھ۔ کِتھ پٲٹھۍ وٕچھو أسۍ؟ ییٚلہِ أسۍ اَتھ مکانس منٛز اژو، اَتھ گژھِ اَسہِ حال معلوٗم۔ اَتہِ بستر چھا، اَتہِ کُس کھٮ۪ن چیٖز چھا، اَتہِ دان چھا، اَتہِ کانٛہہ چیٖز چھُ مثال۔ تیٚلہِ، مگر ییٚمہِ ساتہٕ أسۍ حالس منٛز اژو، یِتھے پٲٹھۍ ییٚمہِ ساتہٕ اَتھ مکانس منٛز اژو، کالہٕ کِس مکانس منٛز اژو، تیٚلہِ ترِ اَسہِ فِکرِ حال کیٛاہ گوٚو۔ خۄدا دِیِن ہر کٲنٛسہِ توفیٖق حالس کُن گژھُن۔ کالہٕ منٛز نیرُن تہٕ حالس منٛز اژُن۔ خدا دِیِن ہر کٲنٛسہِ توفیٖق۔ میون دعا تہِ آسہِ یی، سٲری مٔنٛگِو خدایس، خدایا، اسہِ کڑ کالہٕ منٛزٕ تہٕ حالس منٛز ترٛاو۔ أتی یی اسہِ بوزنہٕ خداے کیٛاہ چھُ، أتی یی اسہِ بوزنہٕ قرآنِ مجیٖد کیٛاہ چھُ، أتی یی اسہِ بوزنہٕ حدیث کیٛاہ چھُ، باقٕے چیٖز کیٛاہ چھِ۔ لہذا چھَنہٕ زیٖٹھراونٕچ کتھ کینٛہہ۔ خدا دِیِن ہر کٲنٛسہِ توفیٖق، کالہٕ منٛزٕ نیرُن تہٕ حالس منٛز اژُن۔ وآخر دعوانا أن الحمد لله رب العالمين۔